مگر یہِ کیٛاہ اوس وَنان، ماتم یُس چھُ، یہِ چھُ نجات اِنسانَس۔ کیٛاہ وَنو، اَتھ چھُ مضموٗنِ ریسمانَس منٛز چھُ ووٚنمُت مُصنِفَن، یہِ گٔے کَرٕنۍ تَناب فلکَس۔ صحیح۔ چھُنہ؟ یہِ گٔے عرض کَرٕنۍ۔ بِلکُل، أسۍ کیٛاہ ہٮ۪کو تِمَن جِنابَن مُتعلِق اَتہِ نقشہِ دیوار پۄختہٕ کار کم کم۔ أسۍ کیٛاہ ہٮ۪کو اَتہِ چھِ ہُم تِم، پٔزۍ پٲٹھۍ اوس فِلاسفر۔ بِلکُل۔ تہٕ فِلاسفر، ہِسٹورِیَن، بے شک۔ پویِٹ، نقاد، فِلاسفر، مُفسِر، یہِ کیٛاہ اوس نہٕ؟ نہ چھُنہ یہِ کیٛاہ اوس، نہ چھُنہ یہِ کیٛاہ اوس نہٕ۔ سُہ انداز، سُہ فقیٖری ہُنٛد انداز، تَتھ فقیٖری منٛز تہِ اوس باسان شہنشاہی چھُپِتھ۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تُہۍ زانان چھِو، حدیث شریفس منٛز چھُ آمُت کہِ یِم ہسا عٲلِم چھِ آسان، یِم علماء دین چھِ آسان، تِم چھِ انبیاہن ہٕنٛدۍ وٲرِث آسان۔ اکھ پہلو چھُ سُہ اکھ پہلو یُس علمُک پہلو چھُ۔ امہِ علمہٕ کہِ پہلو منٛز چھُ اَسہِ تران فِکرِ کہِ بے شک تِم علماء چھِ انبیاہن ہٕنٛدۍ وٲرِث، یِمو وراثتن منٛز انبیاہن ہُنٛد علم برونٛہہ کُن پکنوو، سُہ سلسلہٕ واتنووُکھ اَسہِ لُکن تام۔ بیٚکِس أکِس جایہِ چھُ حدیثس منٛز کہِ اکھ عٲلمِ دین سٕنٛز قلمٕچ میٖل چھےٚ شہیٖد سٕنٛدِ خوٗنہٕ کھۄتہٕ افضل۔ یتھ وادی کشمیرس منٛز چھِ واریاہ علماء یِمو یتھ منٛز جنم نیوٗ اور یا وٕنکیٚس موجودٕ دورس منٛز علمی ادبی خدمت چھِ انجام دِوان۔ کتھ کرو مرحوم آیت اللہ علامہ آغا سید باقر الموسوی الصفوی صٲبٕنۍ۔ مےٚ چھُ یاد بچپن پٮ۪ٹھ، ییٚمہِ پٮ۪ٹھ فِکر چھِ اَسہِ، أسۍ ییٚمہِ ساتہٕ سکوٗل ٲسۍ گژھان یا ہایر سیکنڈری لیولہِ پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ پران ٲسۍ، اَسہِ اوس موقعہٕ میلان کُنہِ کُنہِ ساتہٕ یِمن جنابن نِش گژھنس تہٕ یِہُنٛد مواعظ بوزنس۔ مشرت عزیز محترم ایوب صٲب، یِم روٗدۍ واریاہس کالس وابستہٕ آغہٕ صٲبس سۭتۍ۔ جمعہ اوس آسان تہٕ یِم ٲسۍ اتھ مجلسہِ منٛز آسان، اور ییٚمہِ ساتہٕ آتھوار اوس آسان، تمہِ ساتہٕ تہِ اوس یِمن موقعہٕ میلان تہٕ یِم ٲسۍ آتھوارِ دۄہ تہِ آغہٕ صٲبنِس دربارس منٛز حٲضِر آسان۔ السلام علیکم۔ وعلیکم السلام۔ ایوب صٲب، مےٚ چھُ یاد، أسۍ ٲسۍ ہایر سیکنڈری پران، تتہِ پٮ۪ٹھ روٗدوٕ تۄہہِ زیادٕ پہمن زوٚن اتھ کُنن کہِ آغہٕ صٲبٕنۍ مجلس۔ تُہۍ ٲسِو وِزِ وِزِ ونان، آغہٕ صٲبٕنۍ مجلس بوزنہِ گژھٕ بہٕ۔ کتہِ پٮ۪ٹھ چھُ تۄہہِ یاد کہِ آغہٕ صٲبٕنۍ مجلس ٲسِو تُہۍ بوزان؟ لگ بگ چھُ، بہٕ اوسُس 11تھسٕے پران یا 12، لگ بگ 12تھس منٛز گوس بہٕ اصل پٲٹھۍ۔ بہٕ اوسُس 12تھس ہایر سیکنڈری پٮ۪ٹھ پتہٕ گژھان اور آغہٕ صٲبس نِش، مجلس ٲسۍ بوزان، مگر اندر اوسُس نہٕ بہٕ دیوان کھژان، کیازِ اپُز تہِ گژھِ نہٕ وَنُن۔ مجلس اوسُس بہٕ بوزان، پارکہِ منٛز ٲسۍ مےٚ، أسۍ ییٚمہِ ساتہٕ تِم جلوے افروز ٲسۍ آسان ممبرس پٮ۪ٹھ، تشریف فرما ٲسۍ، پتہٕ ٲسۍ یِم وعظ فرماوان، وعظ و نصیحت ٲسۍ فرماوان۔ تبلیغ ٲسۍ کران، پھٮ۪کہٕ اوس آسان وٮ۪ژھناوان بار بار، مگر دیوان خانہٕ اوسُس نہٕ بہٕ اژان، مجلس ٲسۍ بوزان۔ مگر اکہِ ساتہٕ ژاس بہٕ، تِمن اوسُس بہٕ کالیج گژھان، پتہٕ ٲس آتھوار تہٕ بہٕ گوس آغہٕ صٲبس نِش اندر۔ تہٕ پتہٕ ہٲو مےٚ آغہٕ صٲبن اکھ کِتاب، دوٚپُن، یتھ منٛز یہِ مٕژراو ژٕ۔ اتہِ ٲس اکھ رُبٲعی، سۄ چھےٚ فارسیَس منٛز، تِمو ژور مصرٕ چھِ تِمن رُبٲعی، کواٹرین چھِ اتھ انگلشس منٛز ونان۔ سُہ چھُ مےٚ یاد، آغہٕ صٲبن ووٚن مےٚ تتھ تمہِ ساتہٕ معنی۔ یہِ چھُ گۄڈٕنیُک مُلاقات مےٚ، ییٚمہِ ساتہٕ آغہٕ صٲبن فرموو معنی اتھ رُبٲعی۔ تۄہہِ چھا سۄ رُبٲعی یاد؟ ذہنس منٛز چھِ مےٚ تِم مصرٕ یاد۔ تِمو فرموو تٔمۍ، سۄ ٲس، یُس بازرس منٛز چھِ کِتاب اکھ چھپیمٕژ، یتھ ناو چھُ اقبال کی بازیافت۔ تتھ منٛز چھُ اصلی خطبہٕ رہبر معظم آیت اللہ خامنہ ای صٲبُن، یُس تٔمۍ علامہ اقبالس پٮ۪ٹھ چھُ کوٚرمُت، سُہ چھُ معرکۃ الاعلیٰ خطبہٕ، تتھ چھُ ترجمہٕ کوٚرمُت آغا سید احمدن۔ تٔتھۍ منٛز چھےٚ یہِ رُبٲعی، دلیلِ منطقِ یونان اصیل است۔ دلیلِ منطقِ، یہِ چھُ رُبٲعی ہُنٛد گۄڈٕنیُک مصرٕ۔ دلیلِ منطقِ یونان اصیل است۔ یعنی یوٗنانُک یُس فلسفہٕ چھُ، یہِ چھُ آغہٕ تَمہِ ساتہٕ فرماوان۔ مےٚ تَگہِ نہٕ فارسی لفظ یِتھ پٲٹھۍ وَنُن کینٛہہ، کیٛازِ مےٚ چھُنہٕ سبجکٹ، نہ، مےٚ چھُنہٕ سبجکٹ فارسی اوسمُت کینٛہہ، مگر کینٛہہ نظمہٕ تہٕ شعر اوس آغہٕ صٲبنہِ زبانہِ بوزان، یا کانٛہہ اُستاد تہِ محترم ٲسۍ، اللہ تعالیٰ تھٲینکھ صحیح سلامت، تِم ٲسۍ کُنہِ ساتہٕ وَنان معنی۔ تہٕ گۄڈٕنیُک مصرٕ چھُ، دلیلِ منطقِ یونان اصیل است، ولی راست تر از آن قرآن دلیل است۔ یعنی یُس یوٗنانُک، گریٖکُک فلسفہٕ چھُ، سُہ چھُ صحیح۔ چھُ آغہٕ اَتھ معنی وَنان تَمہِ ساتہٕ مےٚ۔ کیٛاہ؟ ولی راست‌تر از آن قرآن دلیل است۔ مگر قرآنُک فلسفہٕ چھُ تَمہِ کھۄتہٕ صحیح۔ کیٛاہ؟ خدا آن قوم را ہرگز نہ بخشد۔ خدا چھُنہٕ تَتھ قومَس بخشان کہ دستش عالمی در آن ذلیل است۔ یَس سٕنٛدیو اَتھو اَکھ عٲلمِ دیٖن گژھِ، ییٚتہِ سُہ گژھِ ڈِگریڈ سوسایٹی منٛز، تَتھ چھُنہٕ اللہ تعالیٰ بخشان۔ تِکیٛازِ سانیو اَتھو گٔے کۭتیٛاہ ضایع، اَسہِ لٔج نہٕ پَے۔ اَتھ رُبٲعی اوس ٹرانسلیشن اِنگلِشَس منٛز تَمہِ زمانہٕ، تَمہِ ساتہٕ کٔرمٕژ أمۍ سٕنٛدۍ فرزند آغا سید احمدن۔ مےٚ چھُ وُنہِ یاد تَمیُک ٹرانسلیشن۔ تَتھ ٹرانسلیشن چھُ، The Greek logical argumentation is unerring and realistic. The Greek logical argumentation is unerring and realistic. Yet the Quranic intuition is very real dialectic. قرآنُک یُس فلسفہٕ چھُ، سُہ چھُ ہُمہِ کھۄتہٕ تہِ صحیح۔ کیٛاہ؟ God never pardons the nation. یہِ چھُ معنی اَتھ رُبٲعی، نَتہٕ وَنہٕ ہا نہٕ۔ God never pardons the nation at the whichever، یا at the hands of whichever a scholar suffers abjection. تہٕ ییٚمہِ سٕنٛدیو اَتھو، یِہِنٛدیو اَتھو اَکھ عٲلمِ دیٖن گژھِ بے عزت یا أمِس میلہِ نہٕ سُہ وقار یَتھ لایق یہِ اوس۔ اللہ تعالیٰ چھُنہٕ، یہِ چھُ قرآن، یہِ چھُ قرآن أمۍ رُبٲعی منٛز ووٚنمُت۔ تہٕ یہِ آغا صٲبَس اوس تیُتھ انداز بیان، یہِ اوس یکدم، اگر نہٕ لینٛگویج تہِ ٲس اَسہِ پٔرشَن یا اَسہِ چھُنہٕ فارسی وٕچھمُتُے، مگر یکدم روٗد یاد۔ یہِ اوس اللہ، یہِ اوس أمۍ سُنٛد نظرِ عنایتی کیٛاہ تام، مطلب، اِنسان چھُ حٲران گژھان۔ پَتہٕ اوسُس بہٕ بار بار گژھان آتھوار، بار بار اوسُس بہٕ گژھان آتھوار، یہِ چھُنہٕ اَپُز کینٛہہ، گژھان ٲسۍ۔ پَتہٕ گوٚو مےٚ اوس نہٕ فیضٕے، یہِ اوس مےٚ پانَس کمزوری، پَتہٕ کیٛاہ کَرو؟ واریاہ لُکھ روٗدۍ محروٗم یِمو چیٖزو نِش۔ ییٚمہِ ساتہٕ وۄنۍ ژھانٛڈن نا، وۄنۍ ژھانٛڈن۔ نہ، وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، مضموٗنِ یوٗسفَس منٛز تہِ چھُن ووٚنمُت أکِس جایہِ، فہیٖم زانن سۄکھنٕچ قحط سٲلی۔ کیٛازِ یِم زانن وٲلۍ چھِ آسان، تِمنٕے چھُ قدر قۭمَتھ پَے۔ راوان۔ تہٕ ییٚمہِ ساتہٕ أسۍ آغا صٲبٕنۍ کَتھ چھِ کران، اَسہِ چھُ ضروٗر پٮ۪وان تَمہِ ساتہٕ، کشمیٖری مرثیَن ہٕنٛز کَتھ چھِ ضروٗر سپدان۔ بعض واقعاتن منٛز چھُ مےٚ بوٗزمُت کہِ، یا پننِس أکِس دوستس نِش چھُ مےٚ بوٗزمُت، مضموٗنِ سریٖر چھُ، مضموٗنِ سریٖرس منٛز چھُ أکِس جایہِ آمُت وننہٕ، روٗدُس نہٕ اختیار ژھٹہِ فریادٕ، مظلوٗمہٕ پانو یہِ بٔنِتھ کیٛاہ آمُت۔ یِتھُے چھُ مِصرع ووٚنمُت۔ چھُ۔ پتہٕ ووٚتھ اتھ پٮ۪ٹھ تہِ اکہِ لٹہِ کنٹروورسی اکھ گٔے کریٹ اتھ پٮ۪ٹھ کہِ امام نسا چھُنہٕ اختیار، چھُنہٕ امامس راوان کینٛہہ۔ اور وٕنکیٚس تہِ چھُ مےٚ یاد کہِ آغا صٲبن کتھ اندازس منٛز جواب دیُتُن اتھ۔ تتھ کٔرٕن سیرت نبی پیش یور جوابس منٛز۔ مےٚ چھُ وُنہِ یاد۔ مےٚ تہِ چھُ سُہ یاد۔ تہٕ اکثر چھُ گژھان، زانٛہہ ما آغا صٲبن کشمیٖری مرثیَن سۭتۍ یِمو ما پننہِ اتھٕ لیوٗکھمُت کینٛہہ؟ یِتھ پٲٹھۍ چھُ علامہ آغا سید محبت باقر الموسوی الصفی نجفی، اللہ علیہ رحمت سُنٛد چھُ ژۄن زبٲنۍ منٛز یِہٕنٛز شٲعری۔ In four languages he has poetry, Arabic, Persian, Urdu and Kashmiri. تہٕ مےٚ چھُ یُتُے یوت نہٕ، أمِس چھِ کٲفی شٲعری، تٔمۍ سٕنٛز ؤرٕک چھِ، اَتھ کیٛاہ چھُ حقیٖقت۔ مضموٗنی رِشتَس اوس یِمو تضمیٖن لیوٗکھمُت۔ اَمہِ وَرٲے تہِ ما آسہِ واریاہ، مےٚ چھَنہٕ تہِ پَے کینٛہہ۔ مگر ییٚمہِ ساتہٕ یہِ لیوٗکھمُت چھُ، ییٚمہِ ساتہٕ أمۍ یہِ لیوٗکھمُت چھُ یِمو، پَتہٕ اوس اَتھ کرٛیکھ بَناوٕنۍ۔ تہٕ سُہ واقعہ وَنہٕ نہٕ بہٕ، کرٛیکھ کِتھ پٲٹھۍ بَنے پَتہٕ۔ تہٕ مضموٗنی رِشتَس چھُ یِمو لیوٗکھمُت قٕصہٕ، ییٚمہِ ساتہٕ اِمام حُسینَن سرِ مُبارک شُمرَن نیوٗ ابنِ زیاد سٕنٛدِس دربارَس منٛز۔ اَتھ پٮ۪ٹھ چھِ أمۍ آغن فرمٲومٕژ اَکھ شعرا۔ تۄہہِ چھا یاد تَمہِ منٛز کینٛہہ؟ یِم چھِ پَران کانٛہہ کانٛہہ، تہٕ مےٚ تہِ ما آسہِ بوٗزمُت أتھی، تہٕ سُہ چھُ واریاہ، تہٕ ما اَکھ مِصرٕ ما پیٚیہِ، کانٛہہ زٕ مِصرٕ ما پیٚن یاد۔ پٔتِم اَکھ زٕ مِصرٕ بَس، برخاستُک پٔتِم ٹُکرٕ۔ چھُ ییٚمہِ ساتہٕ شُمرَن نیوٗ اِمام حُسینُن سر ابنِ زیاد سٕنٛدِس دربارَس منٛز۔ دوٚپنَس، ظٲلمو، رٹ اِمام حُسینُن سر، رٹ اِمام حُسینُن سر۔ خزانن بارمو ژر، مال و زر دِم انعامے، مال و زر دِم یہِ چھےٚ گتھ۔ یہِ چھُ وَنان شُمُر، شُمُر وَنان ابن زیادس۔ کیٛاہ کوٚرمَس؟ موہِتھ ترٛووُم بر زٔمیٖن، موہِتھ ترٛووُم بر زٔمیٖن۔ عرشُک مسند نشیٖن۔ وَڑِ پٮ۪ٹھ وولمس پتہٕ چھُ پکان برونٛہہ، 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 برونٛہہ۔ ووٚنمُت چھُ أمۍ یہِ اَتھ قٕصہٕ۔ پتہٕ چھُنہٕ اَتَتھ أکِس جایہِ یہِ تہِ واقعہ تہِ ووٚنمُت، اَتھ دربارَس منٛز اوس زید بن ارقم، صحابی پیغام۔ صحابی۔ سُہ تہِ چھُنہٕ بیان کوٚرمُت۔ سُہ چھُ سارنٕے کِتابَن منٛز لیکھِتھ۔ تَمیُک اَکھ مِصرٕ چھُ بَڑٕ، زید بن ارقم سُہ طوٗفان اوس وٕچھان۔ زید بن ارقم سُہ طوٗفان اوس وٕچھان۔ کرِ اضطراب تس نہٕ تاب آو۔ دوٚپنس، اتھ دہانس میٖٹھ دِوان اوس رسولِ سبحان، خاتوٗنِ محشرن کٔمہِ لولہٕ رچھاو۔ یہِ چھُ واریاہ، واریاہ، تہٕ مےٚ چھُ کانٛہہ کانٛہہ یاد۔ اچھا، ییٚمہِ ساتہٕ أسۍ وۄنۍ یتھ انڈین سب کانٹِنینٹس منٛز نظر چھِ کران، واریاہن علماہن ہُنٛد چھُ تَمہِ ساتہٕ ذِکِر گژھان۔ آغا صٲبنہِ انتقال پتہٕ وُچھ اَسہِ کتہِ جایہِ پٮ۪ٹھ ووت آغا صٲبس خٲطرٕ۔ یہِ چھُ پرٛٮ۪تھ کُنہِ، یہِ اوس انڈین سب کانٹِنینٹسٕے منٛز مشہوٗر۔ ہندوستان چھُ، عراق چھُ، ایران چھُ، پوٗرٕ یورٕ ہندوستان، پاکستان، یہِ چھِ سٲرسٕے پاے۔ یُتھ شخصیت دُنیا اوس أمِس زانان، مطلب، أسۍ کیٛاہ ہٮ۪کو بیان کٔرِتھ؟ أسۍ چھِ عام اِنسان، أسۍ کیٛاہ ہٮ۪کو بیان کٔرِتھ؟ مگر علی گڑھ مسلم یونیورسٹی ہُنٛد اکھ پروفیسر چھُ، شاید چھُ ناو، تٔمۍ چھُ مُقدِمہٕ لیوٗکھمُت عشقِ صبح گایس۔ یہِ کِتاب یۄس اکھ سۭتۍ باقٕے ذِکِر چھُ، عشقِ صبح گایس چھُ تِمو مُقدِمہٕ لیوٗکھمُت، واریاہو تہِ چھُ لیوٗکھمُت۔ باقٕے تہِ چھُ تِمو، مگر أمۍ سُنٛد مُقدِمہٕ وُچھ مےٚ، اوسُس بہٕ اوترٕ پران۔ یہِ چھُ لیکھان، تٔمِس چھُ ڈاکٹر سید علی نقوی ناو۔ سُہ چھُ لیکھان سید العلماہس پتہٕ۔ یہِ چھُ اَمے خاندانُک۔ سُہ چھُ وَنان سید العلماہس پتہٕ اگر برصغیرس منٛز ترٛاو أسۍ کٲنٛسہِ، تٔمِس عٲلمس کُن نظر، یُس اکھ عظیٖم شخصیت چھےٚ، یِہٕنٛز تصانیف چھِ اردوٗوَس منٛز تہِ، عربیَس منٛز تہِ کِتابہٕ مےٚ چھِ موٗجوٗد، تِم چھِ فرماوان، تیٚلہِ چھُ نظر آغا سید باقرس پٮ۪ٹھ۔ سُہ چھُ وَنان سب کانٹِنینٹس منٛز، برصغیرس منٛز۔ یا ہندوستانس منٛز تہِ چھُ وَنان، باقیو چھُ سب کانٹِنینٹس منٛز، بلکہِ اکھ سُنی سکالر اوس مےٚ پانہٕ چھُ تِمو ووٚنمُت مےٚ اَکہِ ساتہٕ، دوٚپُن، ایشیاہس منٛز چھُ درخشاں ستارہ، یِم چھِ تٔمۍ سٕنٛدۍ لفظ۔ ایشیاہس منٛز چھُ درخشاں ستارہ۔ سُنی سکالر اکھ۔ تۄہہِ ما یاد یِہٕنٛزو تصانیفو منٛز؟ آ، أمۍ سٕنٛدۍ چھِ واریاہ تصانیف، یِم واریاہ، مےٚ چھِ کانٛہہ کانٛہہ گرِ۔ اکھ چھِ عشقِ صبح گاہی، اصوٗلِ اجتہاد، عورتوں کی نماز، الغدیر ترجم، جلدِ اول تہٕ جلد دوم، سُہ چھُ مشہوٗرٕے۔ نگہتِ نجف، اخترِ درخشاں، گۄڈٕنِکِس زمانس منٛز أمۍ لیٚچھمٕژ۔ تَتھ منٛز چھُ برابر تٔمۍ بُلبُل شاہ سٕنٛدِ پٮ۪ٹھٕ میر شمس الدین عراقیَس یا یِم یُس اِسلٲمی تحریٖک چھِ، کِتھ پٲٹھۍ چھِ پٔچمٕژ کٔشیٖرِ منٛز۔ آ، یہِ چھُ، یِم کِتاب چھےٚ مےٚ گرِ۔ أسۍ اگر یَتھ پننِس أنٛدۍ پٔکِس کُن نظر دِوان چھِ، سراؤنڈنگس۔ آ، واریاہ بوٚڑ نۄقصان گوٚو۔ یہِ چھُ سُہ خلا، یہِ گژھِ نہٕ ریکانسٹرکٹے، یہِ گژھِ نہٕ فِل اپ، گژھِ نہٕ یہِ ژوٚٹ۔ تۄہہِ ما بیٚیہِ کانٛہہ أمۍ سٕنٛدیو تصانیفو منٛز یاد کانٛہہ؟ فروغِ تعلیٖم تہِ چھَس، ابن سینا جاویدان، سُہ چھُ اکھ فلسفی تَتھ منٛز تجزیہ۔ بیٚیہِ تہِ چھَس واریاہ، مےٚ کَتہِ چھِنہٕ وٕنکیٚس یاد پٮ۪وان۔ فروغِ تعلیٖم تہِ چھَس، اقبال کی، یا أمِس چھُ واریاہ اجتہٲدی کِتاب تہِ لیٚچھمٕژ ہیٚرِ۔ بِلکُل۔ تِم تہِ چھِ أمۍ کٲفی لیٚچھمٕژ۔ تِم نِوان تہِ چھِ، موٗجوٗد تہِ چھِ، اصوٗلِ اجتہاد، تِم تہِ چھِس واریاہ، تِم تہِ چھِ، سۄ تہِ چھِ أمۍ سٕنٛز تصنیٖف۔ مگر یۄس مےٚ أمۍ سٕنٛز چھِ بیٛاکھ کِتاب تجلیات، اگر نہٕ کانٛہہ کٕہٕنۍ پَرِ، توتہِ گژھِ سُہ پَرٕنۍ۔ تَتھ منٛز چھُ تام تھوڑا بایوگرافی تہِ، یِہُنٛد رول تہِ، اَمیُک موسوی خاندانُک رول یُس کٔشیٖرِ منٛز چھُ، اَمِکُے اثر چھُ وُنہِ ییٚتہِ۔ یُتھ چھُنہٕ دُنیاہَس منٛز کُنے جایہِ۔ بِلکُل۔ امانت دٲری ہُنٛد جان، مطلب، أسۍ وٕچھان چھِ، سنت ٲسۍ یِم وَنان، وٲجِبات، سنت، عبادات، معاملات ٲسۍ آسان۔ تِہنٛدِس مواعظس منٛز۔ یا ماتم۔ ماتمٕچ ییٚلہِ أسۍ کتھ کرو تہٕ تمہِ ساتہٕ تتہِ چھُ، مطلب، اتھ پیٖری منٛز اوس یہِ عمام وٲلِتھ آسان، خاک ملان۔ بیٚیہِ یِم نہٕ عمام ٲسۍ والان، تِم والنٲیِن۔ بِلکُل۔ کیٛازِ تِم والنٲیِن، تِم چھِ، نتہٕ گٔیو تِمن مٔشتٕے۔ آدابِ ممبر ہیٚچھنٲیِن لُکھ۔ آدابِ زبان، فصاحت، بلاغت۔ بلاغت کیٛاہ اوس اکھ سُہ۔ أمۍ سۭتۍ ٲسۍ ممبر، ییٚمہِ ساتہٕ یِم واز ٲسۍ فرماوان، قرآن، حدیث۔ اکثر تۄہہِ اگر یاد آسہِ، اکثر ٲسۍ آغہٕ صٲب ونان کہِ بہٕ چھُس یہِ مواعظٕ پانس پران۔ بار بار۔ ونان، اکثر ٲسۍ یِم فرماوان۔ تہٕ آدابِ ممبر، یِم زن اَسہِ کتھ أمۍ سٕنٛز خطابت، خطابت یا اہلِ ممبرن کۄس زبان گژھِ آسٕنۍ۔ مطلب، زبان کیٛاہ ٲس یِمن؟ بِلکُل۔ زبان، مطلب، پٔزۍ پٲٹھۍ نا، خطیٖبس نا آداب۔ قرآن، بہٕ أکِس کیٛاہ وَنہٕ، مگر تُہۍ وٕچھِو ممبرس پٮ۪ٹھ قرآن، حدیث، فلسفہٕ، تٲریٖخٕکۍ سٹوڈنٹ نِہن پنُن فٲیدٕ، ادبٕکۍ سٹوڈنٹ پنُن۔ مےٚ چھُ یاد، مےٚ اوس علامہ اقبال کٔمۍ کوٚر ممبرس پٮ۪ٹھ کٔمۍ کوٚر کٔشیٖرِ منٛز پیش؟ مےٚ اوس اکھ دوست اکھ، اکثر تٔمۍ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، مےٚ حظ اوس پُلٹِکل ساینسس منٛز مسلہٕ یِوان، بہٕ اوسُس آغہٕ صٲبس نِش گژھان۔ یا ہسٹری ہٕنٛدۍ سٹوڈنٹ نیٖوُکھ تُہۍ؟ مےٚ چھُ یاد، مۄغل پیٖریڈس پٮ۪ٹھ کۭتۍ ہاے لایٹ اوس آغہٕ صٲب وَنان۔ جہانگیٖر سُنٛد أتی، شاہ جہاں، جہانگیٖر کَپٲرۍ اوس تران کٔشیٖرِ، مطلب، اکھ جگرافِکل میپ تہِ ٲس أمِس برابر پتہ۔ بِلکُل۔ کُس ڈایریکشن کَپٲرۍ کیٛاہ چھےٚ، افق کیٛاہ گوٚو، لیٹِچیوٗڈ، لانگِچیوٗڈ، عرضِ بلد، طوٗلِ بلد، تمام۔ بِلکُل، بِلکُل۔ اللہ تعالیٰ کٔرنَس مغفرت۔ أمِس کیٛاہ چھُ وَنُن، یِہُنٛد فیض ٲسِن اَسہِ۔ بِلکُل۔ یِہٕنٛز نظر ٲسِن اَسہِ۔ یہِ چھُ گوٚو یَتھ قومَس وۄنۍ دِنہٕ وۄنۍ، وۄنۍ دِنہٕ وۄنۍ۔ یعنی گوٚو، کیٛازِ اَسہِ چھِ یَتھ قومَس اَکھ چیٖز عادت۔ گوہرِ نایاب چھُ زیرِ خاک۔ بے شک۔ اَسہِ چھُ یَتھ قومَس عادت تہِ، أسۍ چھِنہٕ پَتہٕ سونٛچان۔ پَتہٕ چھُ اَسہِ یاد پٮ۪وان۔ مےٚ چھُنہٕ زَن باسٲنی آغہٕ صٲب درٛاو وٕنہِ۔ بِلکُل۔ بہٕ وَنہٕ پَنُن، بہٕ چھُس دیوان خانَس آسان، بہٕ چھُس نظر کَران، مےٚ گژھان منٛزٕ اِمیج اوٚتُتھ یَکدَم۔ بِلکُل۔ باسان وۄنۍ۔ مگر عام لباس کتھ ییٚلہِ کرو، یُس یہِ لاگان اوس، تہِ اوس شوٗبان۔ تہِ اوس شوٗبان۔ چھا؟ بِلکُل۔ نہ، یہِ چھُنہٕ، ما چھُ وٕچھ تَتھ تہِ۔ بِلکُل۔ سادٕ۔ پٔزۍ پٲٹھۍ نا، أسۍ وَنان چھِ ٹٔرم، فرٛیز چھِنہ گژھان استعمال، جیٖنیَس پار ایکسِلٮ۪نس۔ بِلکُل۔ سُہ اوس یعنی سُپر جیٖنیَس، پار ایکسِلٮ۪نس، ایبو ادٲرٕس، تھوٚد، بُلند۔ یہِ چھُ تِژھ شخصیت ٲسمٕژ اَمہِ خاندانٕچ، یَتھ نہٕ وۄنۍ مِثالٕے چھےٚ۔ مثال۔ توتہِ گٔژھۍ أسۍ وۄنۍ یِم زَن تصانیف یِہٕنٛز آغہٕ صٲب نِش چھِ، تِم اگر پَرن توتہِ، توتہِ گٔژھۍ پَرٕنۍ۔ مجلس یِہٕنٛز چھےٚ، ماتمس اوس نہٕ دِوان کُنہِ تہِ ساتہٕ کٔمی کرنہٕ۔ اوس ماتم کٔرِو، استاد تُلِو، استاد روٗزِو۔ بِلکُل۔ نتہٕ یِم عام چھِ تھوڑا کینٛہہ جمٲژ پران، پتہٕ چھِنہٕ تِم، تِم چھِ دپان نہ۔ تِم چھِ اکثر پتہٕ سایڈس بیٚہوان۔ نہ، تِم چھِ اکثر پتہٕ انکارٕے کران اڑٮ۪ن چیٖزن۔ وۄنۍ پانہٕ کرہن نہٕ، بِلکُل۔ اوسُکھ پٔرسنل، مگر سوسایٹی منٛز ونان۔ بے شک۔ مگر یہِ کیٛاہ اوس ونان، ماتم یُس چھُ، یہِ چھُ نجات انسانس۔ بِلکُل۔ اگر کمی آسہِ پگاہ یِہوٚے شفاعت، تِم حدیث اوس یہِ بیان کران، یُس ماتم کرِ، أمِس کِتھ پٲٹھۍ کرِ شفاعت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، یا اہلِ بیت، یا حضرت زہرا کِتھ پٲٹھۍ کرِ شفاعت۔ یہِ اوس یہِ بار بار ونان، ماتم۔ ووٚن بوٚڑ دۄہ تہِ اگر آسہِ، تَمہِ دۄہ اوس چھِرکاو کرناوان ماتمُک۔ بِلکُل، چلو، یہِ اوس سانہِ طرفہٕ اکھ، کیٛاہ وَنو، اَتھ چھُ مضموٗنہِ ریسمانَس منٛز چھُ ووٚنمُت مُصنِفَن، یہِ گٔے کَرٕنۍ تناب فلکس۔ صحیح۔ ٹھیٖک چھُنا؟ یہِ گٔے عرض کَرٕنۍ۔ بِلکُل، أسۍ کیٛاہ ہٮ۪کو یِمن جنابن مُتعلِق کَتھ اَتہِ کٔرِتھ؟ نقشہِ دیوار پۄختہٕ کار کم کم۔ أسۍ کیٛاہ ہٮ۪کو اَتہِ چھِ ہُم یِم، پٔزۍ پٲٹھۍ اوس فلاسفر۔ بِلکُل۔ تہٕ فلاسفر، ہسٹورین، بے شک۔ پویٹ، نقاد، فلاسفر، مفسر، یہِ کیٛاہ اوس نہٕ؟ أسۍ چھِ وَنان یہِ کیٛاہ اوس نہٕ، أسۍ چھِ وَنان یہِ کیٛاہ اوس نہٕ۔ ایٹ اے ٹایم اوس پویٹ تہِ، ہسٹورین تہِ، تمام اوس۔ تَوَے ووٚن نا مےٚ تہِ، مےٚ دوٚپ، مےٚ پیوٚو مضموٗنہِ ریسمانُک یاد، یہِ سُہ انداز، سُہ فقیٖری ہُنٛد انداز، تَتھ فقیٖری منٛز تہِ اوس باسان شہنشاہی چھُ پٮ۪ٹھ۔ تہٕ یِم ٲسۍ کینٛہہ سٲنۍ خیالات، یوٗتاہ اَسہِ فِکرِ منٛز اَسہِ کیٛاہ تَرِ ہے اَسہِ کیٛاہ فِکرِ توٚر تہٕ یا اَسہِ کیٛاہ بوٗز، یا کُنہِ کُنہِ ساتہٕ اوس میلان یہِ موقعہٕ، یُس عادت ٲس اَسہِ حٲصِل گژھان کہِ أسۍ ٲسۍ آغہٕ صٲبنِس اَتھ مِمبرَس تَل کَنٮ۪ن کُنہِ ساتہٕ گژھان تَتہِ۔ یہِ اوس اکھ، أمۍ سُنٛد دیوان خان اوس اکھ یونیورسٹی، حوزیہ۔ بِلکُل۔ مٲنۍ تو اکھ بوٚڑ اوشن، اتھ منٛز ٲسۍ ویوز نا، ٹایڈس رایز اینڈ فال، بِلکُل۔ علمٕکۍ۔ بے شک۔ اتہِ ٲسۍ سیٚکہِ دانہٕ وۄتھان تھوٚد۔ تِمے ٲسۍ یِوان لُکھ۔ اسہِ آیہِ نہٕ کینٛہہ، مگر اسہِ وُچھ کیٛاہ تام۔ کیٛاہ تام وُچھ۔ باقٕے چھِ، بِلکُل، بِلکُل۔ اتہِ ٲسۍ بیٚہوان أسۍ، یِوان ٲسۍ۔ یِم بس بیٚہوان ٲسۍ۔ چلو ناظریٖن، دِیِو اِجازت، اِنشاءاللہ بیٚیہِ اَکہِ لَٹہِ میلو تۄہہِ سۭتۍ بیٚکِس کُنہِ ایپِسوڈس منٛز۔ توٚتام دِیِو اِجازت، خدا حافظ۔ رحمت اللہُ۔